اگر نہٕ انسان یہِ کنٹرول کرِ کینٛہہ، یہِ دیٖن اپنایہِ کینٛہہ، یہِ دُنیا گژھِ ختم أتھۍ سۭتۍ، کیازِ خۄداے سُنٛد وعدٕ چھُ ییٖتِس کالس دُنیاہس منٛز کلمے لا الہ الا اللہ پرن وٲلۍ چھِ، یہِ سرن وٲلۍ چھِ، پرن وٲلی ییٖتیا وزن نکھٕ پرن وٲلۍ آسان، آز چھِ لۄکٕٹۍ مران، کیاہ سا دٔلیٖل کہِ راتھ موٗد ییٚتٮ۪ن نسن اکھ نفر ہاٹ اٹیک گوس، پتہٕ ووٚن مےٚ أکِس نفرس مےٚ دوٚپمَس ہے مےٚ وَن تا یاد، سُہ چھُ مےٚ وَنان ہے ژےٚ چھِ یا پتہ أسۍ کیاہ دٔلیٖل گٔے، یا موٗد زِندے، مےٚ دوٚپمَس ہے کیاہ ژےٚ کیاہ وَنہٕ لگو، ہے دوٚپُن یہِ اوس وارٕ کار اصل پٲٹھۍ، اتٮ۪ن لوٚگ نہٕ پیی، اوس شۄنگِتھ یہِ مۄکلی گُزریو ہاٹ اٹیک. لِہذا یہِ زندگی چھِ خۄدایَن دِژمٕژ امانت، یہِ خۄداوٕنۍ کٔریٖمَس چھِ یہِ زندگی دِنۍ واپَس، اَتھ چھُ خۄدایَس سۭتۍ وعدٕ کوٚرمُت تَمے وِزِ، ییٚمہِ وِزِ یہِ اِنسان چھُ آسان یَتھ دُنیاہَس منٛز یِنَے، یہِ چھُ عالمِ اَرروحَس منٛز کوٚرمُت اِنسانَن وعدٕ ایٚگرِمِنٹ، یارا ژےٚ چھی دُنیاہَس منٛز یُن، پَتہٕ چھُے واپَس یُن، پَتہٕ چھُے چون ٲخٕری مُقام کَتہِ؟ جنتَس اَنٛدر. اگر رُت آسٮ۪تھ کوٚرمُت آسکھ جنتَس منٛز، اگر بُرٕ آسٮ۪تھ کوٚرمُت، نافرمٲنی آسٮ۪تھ کٔرمٕژ، شیطان سُنٛد پیروکار آسکھ بَنیومُت، تیٚلہِ چھُ چون ٹھِکانہٕ جہنمَس منٛز. مَتَس وَنو تَتھ منٛز چھُ یِوان خۄد گۄڈنٮ۪تھ پَنُن پان تہِ، بیٚیہِ چھِ یِوان سٲری اہلو عیال، مَکٲے ژۄچے یَژَس، یِم ہٮ۪کَن یِم پانہٕ تہِ لٲگِتھ، تِژھ کَتھ یہِ چھُنہٕ تیوٗت بٔڑیومُت کینٛہہ، تہِ حظ بٔڑٕ چھُکھ نہٕ ژٕ وٕنکٮ۪ن، دَپَس أبی تو مےٚ جوان ہُہ کِنہٕ بٔڑٕ چھُکھ ژٕ، ہہ یا لاگہِ وٕنہِ کَم از کَم ترٛےٚ کَٹہٕ موٗدٕ کُنُے زَنہِ، یہِ چھُ سُہ وۄستہٕ کَر، یہِ چھُ سُہ گٔے پنٛژاہ ؤرۍیَن ہٕنٛز ایٚکٕسپیٖریَنٕس، تہِ حظ وۄستا، ہہ کِنہٕ غلط، اَکے چپاتہِ سۭتۍ کَڑکھ ژٕ ترٛٮ۪ن تہِ یہِ ترٛےٚ کَٹ أڑۍ بَنہِ نَے مےٚ باسان پانٛژَن پانٛژَن دۄہَن تہِ، مَکاے ژۄچہِ اگر ضوٚرَتھ آسان، یہِ کوتاہ چھُ واتان، ایڈرَس کیٛاہ چھُو تۄہہِ؟ نوٗر باغ چوکَس اَژوُنُے کھوورِ سایڈٕ، یہِ شاہِن محل کُن چھُ واتان، اَژوُنُے نوٗر باغ اَژوُنُے چھُ کھوورِ سایڈٕ، ییٚتٮ۪تھ یوٗنِس بیکری چھِ، برابر اگر مَکاے ژۄچہِ آسان ضوٚرَتھ چانہِ اَتھٕ چھِ، بیٚیہِ اگر چٲنِس کٲنٛسہِ فالووَرَس آسہِ ژےٚ سَمکھٕنۍ، تٔمِس کوتاہ چھُ واتُن؟ نوٗر باغ چوکَس، بیٚیہِ ٲسۍ کَران دۄیہِ خٲر، چٲنۍ فالووَر ٲسی اوترٕ کَمیٚنٛٹ بۄکسَن منٛز آو تِمَن وَدُن، اَڑٮ۪ن ما چھُ وۄنۍ مول گُزریومُت آسان، اللہ تعالیٰ کٔرِنَکھ جنت ادا، تہٕ أڑۍ ٲسۍ مےٚ وَنان ژےٚ کُن وٕچھِتھ اَسہِ چھُ پَنُن مول پیٚوان یاد، اَسہِ چھُ یِہوے باسان أسۍ سَمکھاو أمِس، یِمَن آسہٕ کَران دۄیہِ خٲر توتہِ، بہٕ چھُس سٲرسٕے اُمَتَس کَران دۄیہِ خٲر، نہ پنٛنٮ۪ن فالووَرَن، پنٛنٮ۪ن فالووَر گٔے سورُے فالووَر، ییٚمِس ابوٗ دُعا کَرِ یہِ چھُ پوٗرٕ اُمَتَس، پوٗرٕ سٲرسٕے اُمَت، گۄڈٕ پَنٕنۍ یہِ نہٕ کینٛہہ، گۄڈٕ پَنٕنٮ۪ن بَچَن تہٕ پَتہٕ یِمَن، گۄڈٕ پھوٗل کایناتَس، تَتھ منٛز چھِ أسۍ تہِ چھُکہٕ بوزان، چھُکہٕ بوزان، پَنُن پان مَندَل گۄڈٕ چھُکہٕ بوزان، دِکھ نظر، سَمٕج سَمٕج، نہ یِمَن کَتھَن پٮ۪ٹھ کَر یقیٖن، نہ بہٕ چھُ وَنان بَدَل، یِمَن کَتھَن پٮ۪ٹھ کَر یقیٖن، یہِ چھُ پوٗرٕ بَدَل چٲنی تہِ. تو آز چوتھا دِن ہے پہلے سِدرت کو چھوڑ تھے سکوٗل مےٚ، تو یہِ ہے سِدرت ساتھ، آز جانا ہے گاڑی کا دوٗسرا کٲم کَروانے، چلو جلدی چلو جلدی چلو جلدی، ذرا اِدھر دیکھو، سلام کرو پہلے، سلام کرو، سلام اِدھر دیکھو، کرو سلام، کر گۄڈٕ سلام، کر جلدی پبلے نہٕ مطلب تیٚلہِ سوپو اجمکُم، وَل جلدی سِدرت کَرے اجمکُم، چلو جلدی یِتھ پٲٹھۍ پہلے چھُو تۄہہِ سکوٗل ہے نا سِدرت، باے کرو، اللہ حافِظ. تو گایز ووتُس بہٕ ؤرٕک شاپَس پٮ۪ٹھ، چھُ ؤرٕک شاپ، ؤرٕک شاپ وَنو بہٕ تۄہہِ لاسٹَس کَتہِ چھُ، فِلحال آیہِ أسۍ، گۄڈٕ دِمو یَتھ مُبلیلَس نظر، اَیَر فِلٹَر، اویِل فِلٹَر، تَمامَن فِلٹَرَن یی نظر دِنہٕ گاڑِ، کیٛازِکہِ بہٕ چھُس گٲڑۍ شیران ؤری پَتہٕ ؤری، یہِ چھُ گٲڑۍ دِوان نظر، تَلا بایا گۄڈٕ دِس اَتھ یَتھ نظر مُبلیل کیُتھ چھُ، اَتھ ختم چھُنا، مُبلیل خراب، ژھٕنُس تیٚلہِ گۄڈٕ مُبلیلٕے چینٛج کٔرِتھ، یہِ سۭتی گٲڑۍ ٹھیٖک کَرٕنۍ، کیٛازِکہِ یہِ چھُ رِزِق اَکھ آسان، باقٕے وَنو بہٕ تۄہہِ برونٛہہ کُن کیٛاہ کیٛاہ شیرو، تُہۍ روٗزِو ویٖڈیووَس سۭتۍ جُڑِتھ، تہٕ بٲے لٲج کٲم کَرٕنۍ، ییٚتہِ چھُ یِمَن گِراج، ییٚتی چھِ واریاہ بوٚڑ گِراج، وٕچھو اِیَر فِلٹرٕچ کیٛاہ حالات آسہِ، نہ اَتھ چھُنہٕ اِیَر فِلٹَر منٛز، اَچھا سُہ چھُ أتی، چھِ حظ بَدلاوُن، بَدلاوُن، بیٚیہِ چھِ بیا کٲم اَکھ، ییٚمہِ ساتہٕ بہٕ گٲڑۍ چَلاوان اوس نا، گٲڑۍ ٲسۍ دِوان اَصٕل مایلیج، کیٛاہ ٲسۍ دِوان، اَتھ گوٚو منٛزٕے یہِ اوس دِوان 13-14 کِلوٗمیٖٹر، بہٕ چھُس سِٹی منٛز رُکۍ رُکۍ پَکان کیٛاہ، بہٕ چھُس لانٛگَس پَکان،
Sunt chiar gol? Ești وۄنۍ چھِ أمِس وَنان أسۍ کیٛازِکہِ ییٚتہِ چھِ زیادٕ گژھان میکنِکی کٲم سامان چھُ ییٚتی آسان سورُے وۄنۍ چھُ أمِس وَنان کیٛاہ کیٛاہ چھُ بَدلاوُن گاڑِ وۄنۍ چھِ اَتھ گاڑِ بٔنۍ کِنۍ تھوڑا بہت کٲم کَڑٕنۍ مُبلیل وُبلیل ییٚکیٛاہ یَتھ چھِ یَپٲرۍ وَتھ وَسنہٕ چھِ ہاوو بہٕ تۄہہِ کَپٲرۍ چھِ اَسہِ گِراجَس تَلہٕ وٕچھ حظ گٲڑۍ کَتہِ چھِ بِسمِ اللہ یہِ چھِ أسۍ وٕنکیٚنَس کَم اَز کَم 10 فٹ بۄن گٔے أسۍ وٕچھ حظ یہِ گٔے گٲڑۍ بَنہٕ وٕچھ حظ گاڑِ ہِنٛز حالات کیٛاہ چھِ یہِ گٔے گاڑِ ہِنٛز ٹینٛکی یُس نہٕ مےٚ زٕہٕنۍ وٕچھمٕژ ٲس لٔے یہِ کۭژاہ زیٖٹھ ٹینٛکی 35 لیٖٹر تیٖل چھُ مےٚ گاڑِ منٛز واتان وٕچھ حظ ہے مےٚ اوس یَتھ سینسَرَس دیُن بیٚیہِ یَتھ چھُ سینسَر ووٚتھمُت یَتھ یہِ تار یَتھ تَگہِ ژےٚ یہِ دیُن سینسَر بیٚیہِ چھُ یَتھ أکیٛاہ یہِ تہِ کَرُن بنٛد یہِ چھُ یَلہٕ گوٚمُت آ یہِ کٔرزِ پوٗرٕ اَصٕل پٲٹھۍ مےٚ یہِ جَنجَٹ روزی یہِ چھُ حظ تَلہٕ کَنۍ گٲڑۍ کِژھ أکیٛاہ چھُ بوے اَتھ صاف اِنجیٖنَر بَنان ہہ میکنِکی کٲم اچھا یا پھُٹی یہِ تھاو ژٕ ییٚتی کَڑُن کیٛاہ کیٛاہ لَگہِ اَتھ کَڑ ژٕ بایا کیٛاہ کیٛاہ چھُ اَتھ لاگُن اَکھ چھُ یہِ کیٛاہ چھُ یہِ اویِل فِلٹَرا یہِ گوٚو اویِل فِلٹَر یہِ گوٚو مُبلیلا لَگہِ مےٚ صاف یہِ بیا مطلب تَمہِ پَتہٕ گژھِ آسُن مُبلیلَس چھُٹی کیٛازِ پَتہٕ وَنہم یارٕ مےٚ ما چھے پَے ییٚمہِ مُبلیل قٕصٕچ یَتھ وٕچھی بیا عوام یہِ کیٛاہ مُبلیل چھِ أمۍ ترٛومُت یہِ مےٚ کانٛہہ کٔمِٹ بۄکسَس منٛز وَنہِ کیٛاہ یہِ کیٛاہ چھُ یہِ کیٛاہ دیُتُتھ اَکُے یہِ لیٖٹر وٕچھ حظ یَتھ چھِ اِیَر فِلٹَر تہِ بَدلاوُن وٕچھ حظ یہِ گوٚو اِیَر فِلٹَر وٕچھ حظ نوٚو پرٛون یہِ اِیَر فِلٹَر کیُتھ اوس یَتھ پٔتمہِ لَٹہِ ییٚلہِ مےٚ مارچَس منٛز کٲم یَتھ کٔر تَمہِ ساتہٕ بَدلو نہٕ مےٚ اِیَر فِلٹَر کینٛہہ مےٚ ووٚن نَفرَن دوٚپُن یَتھ نیرِ ٹایم اِیَر فِلٹَر چھِ کَریو مےٚ صاف تَمہِ ساتہٕ مگر یَتھ چھِ آز واریاہ تُہۍ وٕچھِو گَرٕد کۭژاہ چھِ وٕچھ حظ گَرٕد کیٛاہ چھِ نیران وٕچھ حظ گَرٕد گٔے حالات اِیَر فِلٹَرٕچ اِسلیے سوٗنٛچ مےٚ نوٚوُے اَننُک وٕچھ حظ گَرٕد وۄنۍ کَرو کٲم اَکھ لاگو اِیَر فِلٹَر بیٚیہِ لاگو اِیَر یہِ نہ یہِ سُہ ہاو اِیَر فِلٹَر کیُتھ اوس اَتھ پرٛون اَلٹرا سِنتھیٹِک مُبلیل اَتھ کٔژ لیٖٹر مُبلیل لَگان 4.5 لیٖٹر یَتھ چھِ کَمَس کَم 4-4.5 لیٖٹر مُبلیل لَگان ایٖکو گاڑِ کیٛازِکہِ اَتھ چھِ أنٛدرٕ یَڈ بٔڑ ترٛیشہِ یَڈ ییٚلہِ مےٚ پٔتمہِ لَٹہِ مُبلیل چینٛج کوٚر تٔمۍ وَنے یَتھ لَگَن 2 لیٖٹر 2.5 لیٖٹر ترٛاوان گوٚوُس بہٕ 4 لیٖٹر پَتہٕ پیوٚو مےٚ اَڑِ لیٖٹر اَننہٕ وٕچھ حظ مُبلیلٕچ حالات وٕچھ حظ بیٚیہِ پوٚکُس نہٕ بہٕ زیادٕ کِہیٖنۍ بہٕ اوسُس پوٚکمُت زیادٕ کَتہِ بٔے پوٚکُس زیادَے لگ بگ پوٚکُس بہٕ 10 ساس کِلوٗمیٖٹر یَتھ پٮ۪ٹھ یَتھ مُبلیلَس پٮ۪ٹھ وٕچھ حظ مُبلیل چھُ پوٗرٕ دوٚدمُت اویِل فِلٹَر اوس مےٚ تَمہِ ساتہٕ بَدلومُت وٕچھ حظ اویِل فِلٹَرٕچ حالات کیٛاہ چھِ وٕچھ حظ مگر بوے چھُ وَنان 7 ساس کِلوٗمیٖٹر دِمہٕ بہٕ اَتھ گیرَنٹی اَتھ گژھِ نہٕ 7 ساسَن کِہیٖنۍ یَتھ مُبلیل یہِ اوس مےٚ ترٛومُت ییٚمیُک بیٛاکھ اوس نہ کَمپٔنی چھِ یہِ سفید بوتلہِ منٛز چھِ یِوان گایز أسۍ آے کَرَن نگرٕ پٮ۪ٹھ آیہِ أسۍ واپَس کیمپیوٗٹرَس کھٲج گٲڑۍ تٔمۍ ہیٚتۍ 500 رۄپیہِ یَتھ گاڑِ کھالنَس پَتہٕ اوس مےٚ یہِ عاشق صٲب سۭتۍ پَتہٕ کٔرۍ تٔمۍ 100 رۄپیہِ لیس 300 رۄپیہِ ہیٚتۍ تٔمۍ تہٕ بیٚیہِ اوس مےٚ گاڑِ گٲڑۍ چھِ تھوڑا کَران یِہوٚے ٹَک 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 تہٕ وۄنۍ دیو نہٕ مےٚ نظر اَتھ اوس نہٕ تَنہٕ نیران یہِ دود کِہیٖنۍ یہِ کیٛاہ دٔلیٖل چھےٚ عاشق صٲبَن ووٚن اَتھ چھِ لِنٛک خراب یُس زَن اَتھ تَلہٕ چھُ آسان أکِس جایہِ لٲگِتھ سُہ چھِ سیٹہِ منٛز 1000 رۄپیَس وۄنۍ اَکھ روٚٹ مےٚ تَمیُک یہِ اوس کھٹکان أمِس ووٚن مےٚ دوٚپمَس اگر بہٕ یِتھَے پٲٹھۍ گٲڑۍ چَلاو اَتھ کوٗتاہ ٹایم نیرِ دوٚپُن اَتھ ہٮ۪کَن 3 ؤری تہِ نیٖرِتھ 4 ؤری تہِ وٕنی نیٖرِتھ مگر اگر یہِ کُنہِ جایہِ پھٕٹِتھ آوٕے تَمہِ ساتہٕ چھُ یہِ مطلب گژھِ یہِ تھوڑا نۄقصان تہٕ اِسلیے سوٗنٛچ مےٚ تَمہِ بہتر سۭتۍ یِہوٚے بَدلاوُن لِنٛک کیٛازِکہِ مےٚ چھِ ٹِک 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 گاڑِ منٛز خراب مےٚ گژھِ گٲڑۍ آسٕنۍ سٮ۪ٹ تۄہہِ چھو پَیی تہٕ بیٚیہِ گوٚوُس بہٕ سکوٗل تَتہِ أنِم یِم شُرۍ بُرۍ اَکھ چھُ ییٚکیٛاہ تہٕ بیٛاکھ چھُ ہُکیٛاہ میڈَم چھی سِدرَت کیٛاہ کٔرِو یِم أنۍ مےٚ سکوٗل پٮ۪ٹھ یِم چھِ فِلحال گاڑِ منٛزٕے کیٛازِ ییٚتٮ۪تھ مۄکلاوو گۄڈٕ کٲم کَران اگر ژےٚ کیٛاہ نمبر چھِ عاشق بھایی 8494 اگر کٲنٛسہِ بٲیِس گٲڑِ کٲم آسہِ کَرناوٕنۍ جَنرَل چَک اَپ آسہِ کَرناوٕنۍ گٲڑۍ آسہِ اَوَرہال کَرناوٕنۍ یا مِشیٖن کٲم کینٛہہ تہِ آسہِ مِشیٖنٔری یہِ چھِ کَران زیادٕ کۄس کٲم بیا اِنجَن کٲم اِنجَن اَوَر رایلِنٛگ تہِ گژھِ سَسپٮ۪شَن بیٚیہِ مگر کٲم گژھِ آسٕنۍ 110% صاف
اگر ییٚمِس بٲیِس سۭتۍ کَرُن آسہِ رٲبطہٕ یہِ دِنۍ نمبر بہٕ تھاوٕ توتہِ یَتھ ڈِسکرٛپشَنَس منٛز دِتھ ایڈرَس ووٚنو تۄہہِ اوٚتام بٲے کَتٮ۪تھ کیٛاہ چھُ واتُن تہٕ نمبر وَن ژٕ عاشق بیا 8494 0707 6168 168 برابر نمبر کوٗتاہ 8494 07 6168 6168 ییٚمِس بٲیِس ییٚتٮ۪تھ کٲم آسہِ کَرناوُن سُہ واتہِ یوٚتنَس وٕچھ حظ یَتھ چھُ یہِ چھَلُن کیٛاہ چھِ یَتھ وَنان بیا ٹوٹَل اَمہِ سۭتۍ کیٛاہ گژھان مایلیج ہُران وٕچھ حظ یہِ چھُ کَرُن صاف ییٚمیُک ہاٹ ییٚمہِ سۭتۍ مایلیج ہُرِ وٕچھ حظ بوے چھَکہِ یَتھ اَتھ کیٛاہ چھَکُن کاربن کٕلیٖنَر چھُ یَتھ چھَکُن وٕچھ حظ ییٚمہِ سۭتۍ یہِ صاف گژھِ ہاٹ وٕچھ حظ یُس مایلیج چھِ دِوان اگر تُہۍ وٕچھِو اَمِچ حالات کیٛاہ ٲس گٔمٕژ تہٕ بوے ہاوِ وٕنۍ وٕچھ حظ اَمہِ منٛز کیٛاہ بَلاے نیرِ یہِ چھُ پوٗرٕ أنٛدرٕ کِرٛہِنۍ کرٛہُن ژِنۍ چھِ اَتھ بَنیمٕژ ییٚتہِ چھِ زیادٕ میکنِک کٲم گژھان ییٚتہِ نَس میکنِک کٲم اَوَر ہال چھِ گاڑِ گژھان کیٚنٛہہ تہِ آسہِ اَوَر پیٹرول گٲڑۍ آسہِ تِم کامہِ چھِ ییٚتہِ نَس گژھان لوکیشَن ترٛاوٕ بہٕ تۄہہِ ڈِسکرٛپشَنَس منٛز ییٚمِس یوٚتَتھ واتُن آسہِ یِمَن ہٕنٛدۍ دُکان ٲسۍ یِم سٲری دُکان یِم ییٚتٮ۪تھ أنٛدۍ پٔتۍ چھِ یِم ٲسۍ سٲری سیٖمَٹھ کٔدلَس پٮ۪ٹھ تَتہِ گوٚو مِثال تَتہِ کوٚڑُکھ کٔدٕل تہٕ تَمہِ وجہ سۭتۍ پیوٚو یِمَن تَتہِ جاے ترٛاوٕنۍ نَتہٕ ٲسۍ یِمَن دُکان پانٛژھ ٲٹھ تٔتی نَس وۄنۍ چھِ یِم ییٚتہِ نَس یُس سیٖمَٹھ کٔدلہٕ بۄن وَتھ چھِ وَسان پالپوٗر کُن یِم چھِ اَڑوَتے کونٛڈَن نِشی تہٕ ڈِسکرٛپشَن یَتھ اگر کٲنٛسہِ واتُن آسہِ یوٚتنَس نمبر تہِ تھاوٕ بہٕ سِکریٖنَس منٛز بیٚیہِ تھاوٕ بہٕ پرٛاپَر اٮ۪ڈرَس ییٚمِس یوٚتنَس واتُن آسہِ ییٚتہِ نَس گژھِ تَمام کٲم گژھِ یُس تٔمۍ أنٛدرٕ مِشیٖنٔری کٲم آسہِ یا کیٛاہ چھِ اَتھ وَنان اَوَر ہال آسہِ گٲڑۍ کَرٕنۍ کانٛہہ تہِ کٲم کیٚنٛہہ تہِ فالٹ آسہِ تِم کامہِ نیرَن ییٚتہِ وٕچھ حظ یہِ چھُ بوے کٲم کَران اَصٕل أمۍ سُنٛد وۄستہٕ چھُ وٕنہِ فِلحال نٮ۪برٕے مگر مےٚ کھٔژ ییٚمۍ سٕنٛزٕے کٲم پَسنٛد اَصلی آیَس بہٕ ہُمۍ سٕنٛدِ خٲطرٕ یُس خان موٹٲرسَس نِش اوس عاشق صٲب میٛٲنۍ وۄستہٕ اوس گۄڈٕ پٮ۪ٹھٕے سُے تَمہِ ساتہٕ اوسُس بہٕ تَتھ وَنان بَچہِ لۄکُٹ نُنو بَچہِ ییٚمہِ ساتہٕ بہٕ سُہ زانہان تَمہِ ساتہٕ اوس سُہ کٲم کَران مگر بوے تہِ چھُ اَصٕل کٲم کَران یہِ چھُ تٔمۍ سُنٛدُے ژاٹ یہِ تہِ کَرِ کٲم تٔمۍ سٕنٛدی پٲٹھۍ تہٕ وٕچھو حظ تُہۍ کٲم وٕچھ حظ صاف کیٛاہ چھُ گژھان ہاٹ چھُ گژھان گاڑِ ہُنٛد ہاٹ گژھان صاف گاڑِ ہُنٛد ہاٹ سۄ چھِ تَیار تَتھ سۭتۍ کوٚرُے مُبلیل چینٛج بیٚیہِ ترٛوو اویلا وایلا اَتھ سۭتۍ کَلچَس چھَلناوُن اَتھ کیٛاہ وَنان یُس یہِ چھَلُن چھُ ڈِزلہٕ سۭتۍ بیا ٹوٹَل چھُ چھَلُن یہِ گوٚو ییٚتہِ اَصلی ییٚمِس وۄستَس بوٚڑ وۄستہٕ تُہۍ چھِو حظ ٹھیٖک اَصٕل پٲٹھۍ یہِ بوے ٲسِو تُہۍ زانان یُس زَن کٲم اوس کَران وٲنیار خان موٹٲرسَس نِش وۄنۍ کٔر أمِس خۄدایَن پَنٕنۍ برکت یہِ چھِ یِمَن ییٚتٮ۪تھ پَنُن گِراج یِم چھِ بٔے بارٕنۍ زٕ کٲم کَران ییٚتہِ نَس بہٕ ہاوو تۄہہِ یہِ کوٗتاہ بوٚڑ گِراج آسہِ اَمہِ پَتہٕ یہِ چھُ فِلحال أکسٕے أسۍ چھِ وٕنکیٚنَس تھاٹ گژھان صاف ییٚمہِ سۭتۍ گاڑِ مایلیج چھُ بَڑان مےٚ ٲس گٲڑۍ دِوان 8 کِلوٗمیٖٹر وۄنۍ وٕچھو یہِ لٲگِتھ یہِ چھُ وَنان 15 کِلوٗمیٖٹر دی بوے اگر یَتھ 15 کِلوٗمیٖٹر أمۍ دِژ بہٕ دِمو تۄہہِ گیرَنٹی مطلب تُہۍ یِتُے تہِ ییٖزیو یوٚتنَس گٲڑۍ شیرنہِ بہٕ ہاوو تۄہہِ ایڈرَس تہِ پَتہٕ باقٕیَن بٕلاگَن منٛز کوتاہ چھُ یُن بہٕ تھاوٕ نمبر تہِ أمِس بٲے سُنٛد ییٚتہِ نَس تُہۍ روٗزِو ویٖڈیووَس سۭتۍ جُڑِتھ بہٕ تھوٚکُس واریاہ زیادٕ چاے چَمہاو تُہۍ وٕچھِو شُرۍ تہِ چھِ ییٚتہِ کَران أمۍ اوٚن یہِ گِراج وول تہِ کوٚر أمۍ گۄڈٕ چھُکھ تَتہِ یِوان پٮ۪ٹھ چھُنا مُکمل کَران کٲم مےٚ گوٚژھ سُہ رٮ۪تھ کیٛاہ نَگرے کَرِ یہِ چھُ یَتھ بَدلاوان یہِ اینٛڈ کیٛاہ چھُ یَتھ یہِ بَدلاوُن بیا لِنٛک راڈ چھِ یَتھ بَدلاوٕنۍ کیٛازِکہِ یہِ اوس ٹَک ٹَک کَران یُس مےٚ تۄہہِ وٕنہِ ہومُت یہِ چھُ یہِ سُے بَدلاوان چَکَس پٮ۪ٹھ گٲڑۍ کھٲلِتھ مۄکلٲو یہِ لِنٛک راڈ لٲگِتھ لِنٛک راڈ چھِ ییٚتٮ۪ن اَتھَس کٮ۪تھ نٔو جایہِ مےٚ ییٚتہِ آسان 500 تام ووت یَتھ ایم آر پی اگر یہِ سٮ۪ٹٕے بہٕ لاگان 1,50 رۄپیہِ اوس یہِ پوٗرٕ سٮ۪ٹ مگر یَتھ چھِ اَکٕے لِنٛک خراب ہُمہِ سایڈٕ چھےٚ ٹھیٖک چھا وٕچھ حظ گاڑِ کوٗتاہ مُبلیل لَگہِ وٕچھ حظ یہِ کٔژ لیٖٹرَن چھُ مُبلیل بیا یہِ چھِ 3.5 لیٖٹر بیٛاکھ لیٖٹر تہِ چھُ اَسہِ تھوٚمُت کٔڑِتھ وٕچھ حظ پرٛاپَر یَتھ برونٛہہ کَنٮ۪تھ بَدلاونہٕ مُبلیل وٕچھ حظ مُبلیل یہِ مُبلیل کین گژھِ اَتھ سورُے بیٚیہِ گژھن اَتھ اَرٕ اَمہِ پَتہٕ تہِ منٛگہِ یہِ بیٛاکھ یُتھُے کین مگر سُہ ترٛاووس نہٕ أسۍ کینٛہہ یہِ چھُ واریاہ درٛوگ چھُنہٕ سَستہٕ کینٛہہ یہِ مُبلیل وٕچھ حظ اَمہِ پَتہٕ ہاوو تۄہہِ یہِ صاف گٔژھِتھ تیُتھ گژھِ یہِ چھُ نوٚو ڈِزَل اوٚن اَسہِ مٔلۍ وٕچھ حظ یَتھ منٛز چھُ ڈِزَل أتھۍ منٛزٕے 500 رۄپیَس پٮ۪ٹھ ڈِزَل اَنُن کیٛازِکہِ یہِ چھُ صاف کَرُن سورُے اَیَر فِلٹَر تہِ چھُ نوٚو لاگُن بہٕ ہاوو تۄہہِ یہِ صاف کٔرِتھ کیُتھ گژھِ یہِ تُہۍ روٗزِو ویٖڈیووَس سۭتۍ جُڑِتھ وٕچھ حظ یہِ تھاٹ کوٗتاہ کٕلیٖن گوٚو یہِ کمہِ سۭتۍ یہِ اَکھ بوتل گٔے پوٗرٕ یَتھ پٮ۪ٹھ خرٕچ وٕچھ حظ یہِ اَکھ بوتل
نچن یتا محنت کہن کرا یتا مینگ دگ ہوا ایگل می ابسن سریت پیو اس کھولن یت کر سپ ایم سیتی گسا یچ اکسیجن ات پکناوان اچھا اکسیجن پکناوان من باڈی ات مائلیج وچ از یت کور اس صاف وچ از یت کور کلین یوس اتام کرون سینیو وچ از ہارڈ کور اس یت صاف وچ مائلیج اس کتا فرق کی وچ از مستریس نش از بفیرت ون کرن نہ زیاد کم کہین نہ وچ از بل کچای 3800 روپے ویت بل وِد لیبر 500 بیٚیہِ لٔگۍ 5-2-4 ہتھ رۄپیہِ کمپیوٗٹرس کھالنس گوٚو 5 ساس رۄپیہِ کھے گاڑِ وُنہِ چھِ گٲڑۍ مطلب پوٗرٕ شیرنے وُنہِ کوٚر اسہِ تھوڑا انجن کٲمٕے یٲژ أزیُک ویٖڈیو پسنٛد آسہِ آمُت کُنہِ تہِ ریٖزنہٕ سۭتۍ لایک چھُ کرُن شیر چھُ کرُن بٲیِس تہٕ بیٚیہِ چھِ زیادٕ سے زیادٕ کرٕنۍ کمینٹ ویٖڈیو کیُتھ آسہِ مِلان دِیِو اِجازت السلام علیکم ورحمۃ اللہ وبرکاتہ